پیڈی نرسری چھِ وٕنکیٚنَس اَسہِ اِنشاء اللہ اَصٕل کَنڈِشَن منٛز. وٕنکیٚنَس چھُ یِمَن دیکھ بھال ضروٗری, وٕنکیٚنَس چھُ یِمَن کِیَر کَرُن. زٔمیٖندار چھِ وٕنکیٚنَس فٔٹِلایزَر ترٛاوان, وٕنکیٚنَس چھِ مےٚ زیادٕ پَہَم فٔٹِلایزَرٕچ کَتھ کَرٕنۍ. کانٛہہ فٔٹِلایزَر ڈی اے پی پوٚٹاش چھَنہٕ ترٛاوٕنۍ کینٛہہ, اَتھ چھُ وٕنکیٚنَس صرف یوٗریا یُس سفید کھاد چھِ اَسہِ یِوان نایٹروجَن یُس دِوان چھُ سوے یٲژ چھِ ترٛاوٕنۍ. نایٹروجَن فٔٹِلایزَر یُس چھُ سُہ کَرِ اَتھ وِجِٹیٹِو گرٛوتھ, سُہ دِی اَتھ برابر تھزر, مگر سۄ تہِ چھِ ترٛاوٕنۍ مٮ۪قدارَس منٛز. لُکھ چھِ ترٛاوان کِلوٗ واد کھاد, تہِ چھُنہٕ کَرُن کینٛہہ. کھاد چھِ ترٛاوٕنۍ ڈوز یہِ آسہِ مَرلہٕ حِسابہٕ زیادٕ سے زیادٕ 300 گرٛام کھاد, کِلوٗ واد چھَنہٕ ترٛاوٕنۍ کینٛہہ. اگر أکِس مَرلَس تھٔج نٲر چھےٚ, وٕنکیٚنُک ڈوز یُس چھُ دوٚیِم ڈوز 300 گرٛام أکِس مَرلَس, دۄن مَرلَن گٔے 600 گرٛام. کِلوٗ واد اگر أسۍ زیادٕ ترٛاوو یوٗریا تَمہِ سۭتۍ گژھِ خرٲبی, تَمہِ سۭتۍ گژھِ یَتھ نۄقصان. اَمے موٗجوٗب کوٚر مےٚ وٕنکیٚنُک ویٖڈیو, کیٛازِ لُکھ چھِ ترٛاوان کھاد, یِم چھِ ترٛاوان 2 کِلوٗ 4 کِلوٗ 5 کِلوٗ مَرلَس, تہِ چھُنہٕ کَرُن کینٛہہ. نمبر اَکھ, کھادِ ہُنٛد خیال تھاوُن, تِژھٕے کھاد ترٛاوٕنۍ, بیٚیہِ یوٗریا, ڈی اے پی نہٕ پوٚٹاش نہٕ کانٛہہ کھاد نہٕ ترٛاوٕنۍ, صرف یوٗریا ترٛاوٕنۍ ییٚمہِ ساتہٕ یہِ ٹھیٖک ہایٹہِ پٮ۪ٹھ آسہِ, کَم سے کَم 4-5 آنٛچ ہایٹہِ پٮ۪ٹھ. نمبر اَکھ. نمبر زٕ, بیٚیہِ کَرُن اَکھ چیٖز کٲم, آب تھاوُن ترٛیٚیِمِس حِصَس منٛز آب. یۄس یہِ پیٚٹھِم یہِ تھل چھےٚ, یہِ پیٚٹھِم کَم سے کَم 3 حِصہٕ گژھن نٮ۪بَر روزٕنۍ, آفتابٕچ لایِٹ پیٚیہِ تَتھ, گرٛیٖنری تہِ گژھِ تَتھ, تھزر تہِ گژھِ تَتھ. پیٚٹھ نہٕ آب تھاوُن کُنے جایہِ, آب تھاوُن زیادٕ سے زیادٕ 2-2.5 آنٛچہِ بۄنہٕ کَنٮ۪تھ, تَمہِ سۭتۍ گژھِ تھل ہیوٚر ہیوٚر. پَتہٕ ییٚمہِ ساتہٕ زیادٕ زیادٕ ہیوٚر گٔے تھل, پَتہٕ بوٚرُس بیٚیہِ رَس آب, زیادٕ نہٕ پیٚٹھۍ کِنۍ کَرُن یَتھ آب کینٛہہ. وٕنکیٚنَس چھُ یَتھ کِیَر کَرُن اَصٕل, ییٚمہِ موسم ییٚمہِ ساتہٕ صحیح گژھِ تَمہِ ساتہٕ گژھن یِم صحیح چیٖز. اِنشاء اللہ اِنشاء اللہ یَتھ یی اَصٕل بہار, مگر فٔٹِلایزَرَس پٮ۪ٹھ یوٗریاہَس پٮ۪ٹھ تھاوُن قابوٗ, تیُتُے ترٛاوُن یوٗتاہ صحیح چھُ, 2.5 گرٛام أکِس مَرلَس, بیٚیہِ آب کَرُن کَم, آب تھاوُن 3 حِصَس منٛز, باقٕے تھاوٕنۍ تھل بِلکُل اوپُن یَتھ سَن لایٹہِ. تَمہِ سۭتۍ گژھِ اَمِچ گرٛوتھ اَصٕل, اَمیُک وِجِٹیٹِو برابر تھزر گژھِ اَصٕل, تہٕ اِنشاء اللہ اِنشاء اللہ زیادٕ سے زیادٕ لَگَن 15 دۄہ اَسہِ, یَتھ 15 دۄہہِ پَتہٕ آسہِ اِنشاء اللہ ٹرٛانسپٕلانٹِنٛگ ریڈی آسہِ, أسۍ کَرو اِنشاء اللہ یُس یہِ پیڈی لینٛڈ چھُ یہِ کَرون أسۍ اِنشاء اللہ سورُے کَوَر. باقٕے شُکریہ, اَسلامُ علیکُم.